چھِ اَسہِ آزمٲیِش، اَتھ اِمتِحانَس چھِ اَسہِ پاس سَپدُن، یِتھ کٔنۍ اَمہِ برونٛٹھ تہِ کینٛژَن علاقَن منٛز اَسہِ شہیٖد قاسم سلیمانی سٕنٛز تصویٖر آیہِ زالنہٕ، لیکن مومنَن ہُنٛد جوش جذبہٕ، سُہ شہیٖد سُنٛد زِندٕ دِل آسُن تِہنٛدِس دِلَن منٛز، شہیٖد زِندٕ آسُن تِہنٛدٮ۪ن دِلَن منٛز، تَتھ منٛز دیُت تِمو یہِ ہٲیِتھ، یہِ مُقابلہٕ کٔرِتھ، یہِ کُس شہیٖد چھُ۔ اور ہندوستان چہِ آرمی پیٚیہِ تَمہِ ساتہٕ معٲفی منٛگٕنۍ، لہذا یہِ چھُ دوٚیِم اِمتِحان اَسہِ یہِ کہِ چاہے JKP چھِ، چاہے BSF چھِ، چاہے آرمی چھِ، کہِ نامُمکِن چھِ یہِ سُہ قوم ییٚمۍ عرصہٕ دراز پننہِ دیٖنہٕ خٲطرٕ سر قلم کٔرۍ، مگر پننِس دیٖنس دیُتُن نہٕ زرٮ۪ر واتناونہٕ۔ یہِ چھِنہٕ أسۍ کیازِ از لحاظ فقہ، از لحاظ اسلام ہٮ۪کو نہٕ أسۍ مسجد یا امام بارن منٛز یہِ ترانہٕ جٲری کٔرِتھ، حالانکہ اَسہِ چھِ ایران پنُن اکھ والا مقام، اکھ والا جاے، تِمن تہِ چھُ پنُن ترانہٕ، مگر سُہ ہٮ۪کو نہٕ أسۍ سُہ ترانہٕ تہِ أسۍ مسجدن منٛز اجرا کٔرِتھ کِنہٕ وۄنۍ کتہِ ہٮ۪کو أسۍ ہندوستانُک ترانہٕ أسۍ پننٮ۪ن مسجدن منٛز لاؤڈ سپیکرن منٛز تھٲیِتھ؟ یہِ چھُ نامُمکِن۔ لہذا اَمِچ چھِ أسۍ مذمت کران، یُس تہِ کانٛہہ اَتھ پُشت پناہ کران چھِ، أسۍ چھِ تٔمِس ہُشیٲری دِوان، أسۍ ہٮ۪کو پنٕنۍ جان دِتھ، پنٕنۍ اولاد قرآن قربان کٔرِتھ، مگر یہِ ہٮ۪کو نہٕ أسۍ، یہِ اہانت ہٮ۪کو نہٕ أسۍ پننِس دیٖنس پٮ۪ٹھ برداشت کٔرِتھ کِہیٖنۍ۔ یہِ چھِنہٕ أسۍ تسلیٖم کرنہٕ خٲطرٕ کِہیٖنۍ، لہذا اَمہِ نِش یِیِو باز، اَمہِ نِش یِیِو پتھ، أسۍ چھِنہٕ یہِ قابلِ قبوٗل کران۔ اگرچہِ أسۍ ہندوستانس منٛز روزان چھِ، لیکن دیٖنِ اسلامس منٛز مہٕ ترٛٲیِو تُہۍ اَتھٕ کینٛہہ۔ اَسہِ چھُ پنُن دیٖن، پنٕنۍ قواعد، پنٕنۍ ضوابط اَتھ منٛز۔ اَمہِ ضوابطہٕ نٮ۪بر ہٮ۪کو نہٕ أسۍ نیٖرِتھ، اَسہِ چھُنہٕ دیٖن دِوان اجازت کِہیٖنۍ۔ لہذا أسۍ ہٮ۪کو نہٕ، اگرچہِ اَسہِ پنُن قومی ترانہٕ چھِ ایرانس منٛز، سُہ ہٮ۪کو نہٕ أسۍ از لحاظ فقہ، از لحاظ مجتہدین فتوا ہٮ۪کو نہٕ سُہ أسۍ مسجدن منٛز پٔرِتھ کِہیٖنۍ۔ یہِ چھُنہٕ ہندوستان چہِ قومی ترانہِ ہُنٛد کتھ۔ لہذا ہُشیار چھِ أسۍ دِوان تِمن افرادن، یِہُنٛد اَتھٕ اَتھ منٛز چھِ، تِم ہٮ۪کن اَمہِ کتھِ نِش باز روٗزِتھ، ہُشیار روٗزِتھ، خبردار روٗزِتھ کہِ سٲنۍ جان چھِ دیٖنہٕ خٲطرٕ تیار، مگر دیٖنس دِمو نہٕ أسۍ زرٮ۪ر دِنہٕ واتنہٕ کِہیٖنۍ۔ بسم اللہ الرحمن۔